سا لڑے شاید میں۔ تھوڑا لڑے ادھر۔ أمِس چھِ بیٚنہِ خانٛدر یار، یہِ چھِ پَکان روزُن سڑکہِ یار۔ یہِ کُس ٹایمِنٛگ چھِ بھاے؟ ییٚلہِ بہٕ گرِ اوسُس منٛزٕ بیٚنہِ سۭتۍ کران تھوڑا لڑٲے، چھِنہ گژھان منٛزَے کَتھ لڑٲے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ یُس میٲنۍ سسٹر چھِ، آز چھِ تٔمۍ سٕنٛز زندگی ہُنٛد اکھ اہم دۄہ، یَتھ زَن أسۍ کٲشِر پٲٹھۍ چھِ وَنان گرنو۔ ییٚمہِ دۄہ مہرِنۍ چھِ یِوان سجاونہٕ، مہندی وغیرہ لگاونہٕ۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ میٲنِس فیس بُک پیجس پٮ۪ٹھ چھِو نٔے، فیس بُک پیج کٔرۍزیو فالو۔ اگر تُہۍ یہِ ولاگ چھِو وٕچھان یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یوٗٹیوٗب چینل کٔرۍزیو سبسکرائب۔ اگر تُہۍ میٲنۍ چینل کٔرِو سبسکرائب، تُہۍ روٗزِو میٲنۍ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ بہٕ اوسُس وٕنکیٚنَس بیٚنہِ نِش، تٔمِس ٲسۍ لگاوان مٲنٛز۔ مےٚ گوٚو نہٕ برداشت کینٛہہ، بہٕ آوُس بیٚکِس روٗمَس منٛز، کیٛازِکہِ تۄہہِ آسیو پَے، تھوڑا چھِ اِنسان گژھان اِموشنَل۔ اَتھ تھاو یوکُن۔ سا لڑے شاید میں۔ تھوڑا لڑے ادھر۔ بچے۔ خنسا، کِژھ مہندی لگووُتھ یوکُن ہاو؟ ماشاء اللہ۔ میون ناو لیوٗکھ تہٕ اَتھَس کُنہِ جایہِ۔ KR، خنسا؟ خنسا راسِک۔ اچھا۔ مٲلۍ سُنٛد ناو کیٛازِ لیوٗکھُتھ نہٕ ژےٚ کینٛہہ؟ مٲلۍ سُنٛد ناو، چون چھُ اِمپاٹنٹ۔ اچھا، میون چھُ زیادٕ اِمپاٹنٹ۔ اچھا۔ بہٕ کیٛاہ واتَے؟ بہٕ کیٛاہ واتَے؟ یوکُن ہاو مہندی۔ اَصٕل پٲٹھۍ۔ منٛزباگ لگووُتھ نہٕ اَتھَس کینٛہہ؟ ہاے، منٛزباگ نہٕ کُنہِ یار، پٔتۍ کِنۍ مہندی۔ ییٚلہِ اَکھ کوٗر چھِ زٮ۪وان گَرَس اَندَر، گَرِکۍ چھِ تٔمِس پالان، اَصٕل پٲٹھۍ رَچھان۔ ییٚلہِ سۄ پَتہٕ بٔڑ چھِ گژھان، سۄ چھِ آسان اَتھ گَرَس منٛز مہمان۔ یُتھُے سۄ بٔڑ گژھان چھِ، گَرِکۍ چھِ تٔمِس پَتہٕ خانٛدَر کَران، یعنی بیٚکِس گَرَس منٛز سوزان۔ پَتہٕ چھِ تٔمۍ سٕنٛز نوٚو لایف گژھان سٹارٹ۔ ہمیشہ گژھِ کورٮ۪ن کَرُن ریسپیکٹ، سُہ ٲسۍتَن پنٛنہِ بیٚنہِ یا بیٚیہِ کٲنٛسہِ ہٕنٛز۔ منٛزَے چھِ بیٚنہِ ہُنٛد پھیران، کیٛازِکہِ منٛزَے چھُس بہٕ سونٛچان، تَنہٕ پٮ۪ٹھ ٲس بیٚنہِ مےٚ سۭتۍ آسان۔ کینٛہہ دۄہ پٮ۪ٹھ لوٚگ مےٚ زبردست پھیرنہِ، یعنی یُس میٛٲنۍ سسٹر چھِ، سۄ نیرِ وۄنۍ ییٚمہِ گَرٕ منٛز۔ ییٚلہِ بہٕ گَرِ اوسُس منٛزَے بیٚنہِ سۭتۍ کَران تھوڑا لَڑٲے، چھِنہ گژھان منٛزَے کَتھ لَڑٲے، ہا، مذاق سۭتی چھِ گژھان گَرِ۔ تو گَرِکۍ ٲسۍ وَنان، ییٚلہِ بیٚنہِ نیرِ گَرِ، پَتہٕ یی قدر۔ مےٚ چھِ باسان، سۄ قدر لٔج مےٚ آز یِنہِ۔ تو باقی پنٛنٮ۪ن بیٚنٮ۪ن ٲسۍزیو ریسپیکٹ کَران، لُکھ ہٕنٛزَن بیٚنٮ۪ن تہِ۔ یہِ کِلِپ چھُس بہٕ تُلان وٕنکیٚنَس 9:30 رٲژ ہٕنٛز۔ تو وٕنکیٚنَس چھِ تھوڑا بہت اَنہِ گوٚٹ، تۄہہِ ہاوو بیک وِو تہِ۔ یہِ چھُ سون مکان۔ آز اوس گرنو، کٲشِر پٲٹھۍ چھِ وَنان گرنو۔ تو أسۍ کۄپوارِکۍ چھِ وَنان گرنو۔ مےٚ چھِنہٕ پَے کینٛہہ باقی کیٛاہ آسَن وَنان، ساوُتھٕکۍ کیٛاہ آسَن وَنان۔ مٲم آو وٕنکیٚنَس۔ رٲژ ہٕنٛز 11:30 آو یار۔ او، ٹھیٖک چھُکھا ماما؟ دٔلیٖل، ہہ؟ ٹھیٖک چھُکھا؟ یہِ کُس ٹایم چھُ یار یِنُک؟ یہِ کُس ٹایم چھُ یِنُک؟ ژٕ وَن مےٚ گۄڈٕنیتھ یی۔ کیٛازِ؟ ہے، بیٚنہِ زِ چھِ ژےٚ یار خانٛدر، چھُے نا؟ ژےٚ چھے پانَس پَے۔ 2 دۄہ ہٮ۪کَکھ نا ژٕ چھُٹی کٔرِتھ؟ نہ، چھُٹی چھِنہٕ مِلان۔ ہاں؟ یہِ کُس ٹایمِنٛگ چھِ یار؟ ہاں؟ أمِس چھِ بیٚنہِ زِ خانٛدر یار، یہِ چھِ پَکان روزُن سڑکہِ یار۔ یہِ کُس ٹایمِنٛگ چھِ بھاے؟ مام ییٚمہِ وِزِ تہِ یور یی نا، یہِ چھِ بیٚہوان میٛانہِ کُرسی پٮ۪ٹھ۔ ماما۔ مےٚ چھِ چانہِ کُرسی پٮ۪ٹھ یَتھ مَزٕ لَگان بیٚہنَس۔ یہِ وَن ژٕ مےٚ، کوسچن اَکھ چھُ گژھان مےٚ دٮ۪ماغَس منٛز پٲدٕ وٕنکیٚنَس۔ غلط وَنہٕ نہٕ بہٕ کینٛہہ۔ یہِ وَن ژٕ مےٚ، بیٚنہِ تہِ کَرَن وۄنۍ خانٛدر، بیٚنہِ زٕ چانہِ مطلب۔ تو ژےٚ کر چھُے وۄنۍ خانٛدر؟ مےٚ؟ ہاں۔ بس وۄنۍ کَرٕ بہٕ جلدی۔ جلدی ہا؟ آ۔ چٲنۍ دعوت حظ چھِ کھیٚنۍ۔ وۄنۍ کھیٚناو بہٕ ژٕ پننہِ دعوت۔ پٔتمہِ لٹہِ بنایے مےٚ، ییٚلہِ ژےٚ اینگیجمنٹ کٔرے، تَمہِ دۄہ بنوو مےٚ ولاگ۔ ژٕ چھُکھ کران ژیٖرۍ کال، یہِ کر ڈِلیٖٹ۔ ژےٚ کیٛازِ ووٚنُتھ ژٕ کر خراب کٔرِتھ؟ سُہ گوٚو وایرل، ہا؟ وٕنکیٚنَس بجے رٲژ ہٕنٛز 1:30، یعنی لیٹ گوٚو واریاہ۔ سٲری چھِ شۄنٛگِتھ، بہٕ اکھ چھُس ہُشارے۔ مےٚ چھِ کلس واریاہ دود، توے نِندر چھِنہٕ یِوان کینٛہہ۔ باقی مےٚ سوٗنٛچ آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسہِ آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ یُتھُے تُہۍ میٛٲنۍ چینل کٔرِو سبسکرایب، پیج کٔرِو فالو، تُہۍ روٗزِو میٛانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت۔ اللہ حافظ۔